الحمد لله وحده والصلاة والسلام على من لا نبي بعده. يسقون نكشي يا درس كذبار صندر أشبرنا كتابك أغلقوا الرسالة ده شيء شم ده كات مگر أمن كاتن أندر شو أگر اس وقتك تقاز کرو وقت لك تلوار يزياد مگر كم سے كم شو زغن تايس تاونا تندر إن شاء الله. تو تات خدر شو اس آخ چیز کی اچھ سمجھون کی اچھ عبادتس اندر دوم چیز چھ سمجھن کہ اس زن ذمہ داری چھ دینی اعتبار کہ اس گژھو علمی خدمت تہ کرن تو ست وال ہو اس نکھ تریم چیز چھ کہ یس زن سن نو جنریشن چھ یم گژھ لاگن علمس کن اگر اس یم چیز تھاو ذہنس اندر تیل باس نہ اس گوب کہیں نہ انشاء اللہ. تو بیٚیہِ چھِ یہِ چیٖز کہِ یہِ چھُ مُبارک کَتھ اَکھ کہِ ییٚمہِ ساتَن کُنہِ مسجِد شریٖفَس اندر درسَن ہُنٛد انتظام آسہِ گژھان کیٛازِ عموٗمی چھِ باقٕے چیٖز گژھان مگر درسَن ہُنٛد انتظام کَرُن یہِ چھُ زیادٕ اہم بہ نِسبتہِ باقیو کامیو کھۄتَن. مسجِد ہُنٛد حقیٖقی تعمیٖر چھُ یِہوٚے أسۍ وَنان چھِ الف یعنی فِقہ الاولویات کِن اگر أسۍ وٕچھو تیٚلہِ چھِ بُنیٲدی کٲم مساجدَن ہٕنٛز یِہوٚے کہِ یِم کَرووکھ أسۍ معنوی تعمیٖر قبل حصی تعمیٖر کھۄتہٕ. تہٕ اِنشاء اللہ یُس اَسہِ رِسالہ چھُ نواقض الاسلام یَتھ اندر أسۍ گژھو تہٕ کَم سے کَم تھٲیِو تُہۍ یاد زٕ گَنٹہٕ چھِ وقت وٕنہِ چھِ تَتھ اندر تُہُنٛد حظ. تُہۍ ؤنِو منٛزٕ باگ پنٛنِس ٹایمَس پٮ۪ٹھ نٮ۪ماز پَرٕنۍ أسۍ ہٮ۪کو رُکِتھ أسۍ ہٮ۪کو نٮ۪ماز تہِ پٔرِتھ تمہِ پَتَن کَنٹِنیوٗ کٔرِتھ کِنہٕ تُہۍ نِیِو نٮ۪ماز پَتھ یہِ چھُ تۄہہِ تانۍ حظ. کیٛازِ کانٛہہ اِنسان دَپہِ أسۍ حظ پَرو نٮ۪ماز پنٛنِس ٹایمَس اَمہِ پَتَن نیرو أسۍ گَرٕ تٔمۍ سٕنٛدِ خٲطرٕ چھِنہٕ کٕہٕنۍ تہِ مَشقت اگر أسۍ زٕے نَفر تہِ آسان برونٛہہ کَنہِ دَرسَس دَرس گژھِ توتہِ اِنشاء اللہ. تہٕ وۄنۍ چھُ اگر تۄہہِ نٮ۪ماز گۄڈَے چھِ کَرٕنۍ ٹھیٖک چھُ ٹھیٖک چھُ پَتہٕ اگر سُہ مطلب تَتھ گژھو نہ پانٛژھ مِنَٹ اَپٲرۍ یَپٲرۍ تَمیُک چھُ سَہل کیٛازِکہِ بہٕ چھُس نہٕ مانان تہِ نہٕ کِہیٖنۍ حظ اگر کُنہِ ساتہٕ آسہِ نہ مطلب یِہوٚے أتھۍ مِنٹَس پٮ۪ٹھ حظ رُکہِ زِ یہِ چھُ نامُمکِن آسان نامُمکِناتَن اَندَر بَنیومُت کُنہِ ساتَن کینٛژھن دَرسَن اَندَر تَمہِ موٗجوٗب چھُ تَتھ اَندَر کٔرۍزیو اِنشاء اللہ معاذرت برونٛہہ کُن سُہ گٔے قبوٗل. ٹھیٖک چھُ کٲنٛسہِ چھا مَتَن چھا اَتھَس کِتھ کٲنٛسہِ کٲنٛسے نہٕ شاید یہِ گژھِ ہے آسٕنۍ کاپی اَتھَس کٮ۪تھ پٮ۪ن اَتھَس کٮ۪تھ تاکہِ أتی مِلہِ ہا فٲیدٕ اَسہِ. بسم الله الحمد لله وحده والصلاة والسلام على من لا نبي بعده. أشهر رسالة نواقض الإسلام يمسز لفظ نواقض بأخش الإسلام نواقض الإسلام أمك مطلب كي إسلامس إسلامك نواقض يعني إسلامس فتراون ويل چيز نواقض شو أخترم بأخو نواقض صاد قاف صاد نواقض نواقض مراد گو تم چیز یا تِم کامہِ یا تِم اموٗر یِمہٕ پھٕٹراوان آسَن یِم بُرباد آسَن کَران یِم مُفسِدات آسَن یا یِم مُبتِلات آسَن یا یِم مُہلِکات آسَن یِم مُہدِمات آسَن یِم حدم کَران آسَن گَر نواقِز گٔے تِم چیٖز یِم زَن بُرباد کَران پوٗرٕ پٲٹھۍ ختم کَران. اَمہِ پَتَن ووٚن اَسہِ کَتھ الاسلام یعنی تِم عملہٕ تِم چیٖز تِم اموٗر یِمہٕ اِسلامَس کٲنٛسہِ اِنسان سٕنٛدِس یُس مُسلمانَن کٲنٛسہِ تہِ اِنسانَن اِسلام اوٚن أمۍ کوٚر دیٖن اِختیار یہِ دیٖن ہیٚکہِ أمِس اِنسانَس کینٛژھو عملو سۭتۍ بُرباد گٔژھِتھ کینٛژھو کَتھو سۭتۍ بُرباد گٔژھِتھ گوٚو یِم چیٖز اَتھ بُرباد کَرَن تِم گٔے نواقِض الاسلام. بیٛاکھ چھُ نواقِص الاسلام تِم چیٖز یِم زَن أکِس اِنسان سٕنٛدِس اِسلامَس کَم کَرَن یعنی ختمٕے کَرنَس نہٕ کینٛہہ مگر کَم کَرنَس تِم گٔے محرمات یعنی حرام کامہِ. تِمَن حرامَن اَندَر چھِ کانٛہہ چیٚیہِ شراب کانٛہہ کَرِ بدکٲری یا کانٛہہ چیٚیہِ سِگریٹ کانٛہہ چیٚیہِ تموک کانٛہہ کَرِ یِم کامہِ یِم کامہِ چھِ یِم چھِ حرام یِمو سۭتۍ گژھِ أکِس اِنسان سُنٛد اِسلام کَم
أمۍ سُنٛد ایٖمان گژھِ کَم، یِمَن وَنو أسۍ نوا قِسُل ایٖمان. مگر بیٛاکھ کَتھ گٔے، کانٛہہ اِنسان یُس زَن چھُ یہِ کَرِ قُرآنَس اِنکار، کانٛہہ اِنسان کَرِ قُرآنَس اِنکار یا کینٛژھن آیتَن کَرِ اِنکار یا کینٛژھن آیتَن ہِنٛدِس بارَس اَندَر گژھٮ۪س شک یِم چھا نہٕ چھا، یُس یہِ ہِش عمل چھِ یہِ چھُنہٕ نواقِس کینٛہہ، یہِ کَرِ نہٕ اِسلامَس کَم کینٛہہ، بٔلکہِ یہِ کَرِ اِسلامَس بربادی. یِہوٚے چیٖز چھِ اَسہِ یَتھ اَندَر پَرُن، نواقِز الاِسلام. نواقِز یہِ چھُ جمع، ناقِزُن چھُ اَکھ، اَمیُک جمع چھُ نواقِز، یعنی اَمہِ سۭتۍ چھِ یِوان اَسہِ سَمٕجھ یِم زَن یِم نواقِز الاِسلام چھِ یِم چھِنہٕ کَم کینٛہہ، یِم چھِ واریاہ، یِم چھِ جمعَس اَندَر. یِتھ کٔنۍ أسۍ وٕچھان چھِ فُقہا چھِ گَنڈان نواقِز الوضوٗ، یعنی وُضوَس پھٕٹراوَن وٲلۍ چیٖز. اَکھ اِنسان چھُ، أمۍ کوٚر وُضوٗ، کیٛاہ یہِ وُضوٗ چھا أمِس دٲیمی روزان ہمیشہٕ؟ نہ، بلکہِ کینٛہہ چیٖز چھِ یِمو سۭتۍ وُضوٗ پھٕٹان چھُ. اِنسانَس گژھِ آسُن سُہ پَتہ، اگر نہٕ یہِ پَتہ آسہِ أمِس کِہیٖنۍ یہِ ہیٚکہِ بے وُضوٗ ٲسِتھ، یہِ ہیٚکہِ بے وُضوٗ ٲسِتھ. یِتھَے کٔنۍ چھُ دیٖن، نواقِزِ دیٖن، دیٖنَس چھِ کینٛہہ چیٖز بَرباد کَران، یعنی أمِس اِنسان سٕنٛدِس دیٖنَس. یِتھَے کٔنۍ چھِ نواقِز الاِسلام، یعنی کٲنٛسہِ سٕنٛدِس اِسلامَس چھِ کینٛہہ چیٖز یِم زَن اَتھ ختم کَران چھِ، یِم زَن اَتھ بَرباد کَران چھِ. یِہوٚے چیٖز چھِ سون یَتھ جایہِ اَسہِ یعنی رِسالہ. پَتہٕ چھُ گۄڈنیُک مَسلہٕ یُس زَن اوس نواقِز، یہِ آسہِ سَمٕجھ آمُت یَتھ زَمانَس اَندَر کیٛازِ چھِ أمِس زیادٕ ضوٚرَتھ سَمجھنٕچ اَسہِ، کیٛازِکہِ أسۍ چھِ تَتھ زَمانَس اَندَر بَسان یَتھ اَندَر الفِتَن، آزمٲیشہِ چھِ واریاہ زیادٕ. فِتَنُن قَقِتَ اِلَّیلِ الْمُظْلِم، فِتنہٕ یِتھ کٔنۍ رٲژ سٕنٛدۍ اَنہِ گٔٹِکۍ پٲٹھۍ آسان فِتنہٕ. رٲژ سُنٛد اَنہِ گوٚٹ کیٛاہ چھُ؟ رٲژ سُنٛد اَنہِ گوٚٹ یُتھُے اِنسان اَنہِ گٔٹِس اَندَر پٮ۪وان چھِ، اَتھ ڈارکنٮ۪س اَندَر پٮ۪وان چھِ، أمِس چھِ فی اَندٕ اَنہِ گوٚٹ یِوان. یہِ چھُ دَپان بہٕ پَکہٕ ہا، ییٚلہِ یہِ پَکان چھُ اگر بُتھِ آسہِ کُنہِ جایہِ خطرٕ أمِس چھُنہٕ پَتہ لَگان سُہ. گوٚو اَنہِ گٔٹہِ سۭتۍ کیٛاہ چھُ گژھان؟ أمِس چھِ أچھَن آسان گاش، مگر یُس أمِس چھُنہٕ سُہ فٲیدَے دِوان اَنہِ گٔٹِس اَندَر پنٛنٮ۪ن أچھَن ہُنٛد گاش. یِتھَے کٔنۍ کَن چھُ آسان أمِس، اگر یہِ کُنہِ تہِ اَنٛد آواز بوزِ یہِ ہیٚکہِ صرف ایٚزَپشَن کٔرِتھ، شاید چھِ یَپٲرۍ، شاید چھِ یَپٲرۍ، مگر یہِ ہیٚکہِ نہٕ بَچٲیِتھ پَنُن پان. یِتھَے کٔنۍ نبی صٲب فرمو آزمٲیشہِ، یعنی فِتَن آزمٲیشہِ ہَسا یِنۍ یِتھَے راتھ ہِنٛدِس رٲژ سٕنٛدِس اَنہِ گَٹِکۍ پٲٹھۍ. یِم آزمٲیش أکِس اِنسانَس، أمِس آسان مٲلی رٔنٛگۍ آزمٲیشہِ، جِنسی رٔنٛگۍ آزمٲیشہِ، صدارت رٔنٛگۍ آزمٲیشہِ، مُختلِف بُنیٲدی طور یعنی فِتَن الشُبہات، شُبہاتَن ہٕنٛدۍ فِتنہٕ، ڈاوُٹ آسان أمِس، یا فِتَن الشہوات، شہواتَن ہٕنٛدۍ فِتنہٕ. یِم دۄنوَے قٕسمٕکۍ فِتنہٕ ہٮ۪کَن أکِس اِنسانَس ٲسِتھ، شُبہاتَن ہٕنٛدۍ تہِ، شہواتَن ہٕنٛدۍ تہِ. شُبہاتَن مطلب کانٛہہ اِنسان چھُ وٕنۍکٮ۪ن، أمِس گوٚو شُبہ، کیٛاہ یہِ پٔزۍ پٲٹھۍ چھا یہِ قۄرانٕچ آیت؟ أمِس گوٚو شُبہ، خبر پٔزۍ پٲٹھۍ ما اوس خُلفاے رَش دِنو اَتھ قۄرانَس اَندَر ژوٚنمُتُے کیٚنٛہہ؟ أمِس گوٚو یہِ شُبہ، ییٚمِس یہِ شُبہ گوٚو یہِ ژاو اَکھ دود اَکھ، یہِ ژاو اَکھ ڈاوُٹ اَکھ آ اَمہِ شُبہ خٲطرٕ. یہِ فِتنہٕ شُبہات یہِ چھِ زیادٕ خطرناک، اِبنُ القیم صٲب کَران بیان. اَمیُک علاج چھِ اَکھ اِنسان کَرِ عِلمَس اَندَر پۄختگی. بیٛاکھ گٔے شہوَتَن ہُنٛد فِتنہٕ، اَمیُک تہِ چھِ مُختلِف، جِنسی فِتنہٕ چھِ، تھوٚد بَننُک فِتنہٕ چھِ، صدارتٕکۍ فِتنہٕ چھِ، مالٕکۍ فِتنہٕ چھِ، خواتیٖن ہٕنٛدۍ فِتنہٕ چھِ، یعنی اَپوزِٹ جَنڈرٕکۍ فِتنہٕ چھِ اَسہِ. یِم سٲلِم فِتنہٕ یِم گٔے شُبہات، شہوَتَن ہٕنٛدۍ فِتنہٕ، یِمَن ہُنٛد علاج چھُ اَکھ اِنسان کَرِ عمل. تَوَے چھِ دیٖن اِسلامَس اَندَر گۄڈنِچ چیٖز، ییٚلہِ اَکھ اِنسان ایٖمان اَنان چھِ یہِ گژھِ عِلمَس اَندَر تہِ عملہِ اَندَر یُن، تیٚلہِ گژھن أمِس یِم دۄنوَے قٕسمٕکۍ شُبہات تہِ اور شہوات تہِ ختم. یِنہٕ ڈِزایٲرٕس لاسٹ فُل لایف گُزارنی کِہیٖنۍ. یَتھ زَمانَس اَندَر کیٛازِ چھِ ییٚمِچ اہمیت نواقِز الاِسلام پَرنٕچ؟ کیٛازِکہِ أسۍ چھِ تَتھ زَمانَس اَندَر روزان یَتھ جایہِ یِم فِتنہٕ واریاہ زیادٕ چھِ، یَتھ جایہِ یِم فِتنہٕ واریاہ زیادٕ چھِ. اگر کُنہِ فَلٲنۍ مُلکَس اَندَر، کٲفِر مُلکَس اَندَر کانٛہہ شُبہ آو تُلنہٕ، مثلاً اگر وٕچھو أسۍ ہِندُستانَس منٛز تُل أکۍ، أمۍ یُس پَنُن پان رافِضِیَن سۭتۍ منسوٗبہٕ کَران چھِ، أمۍ شخصَن تُل تَتہِ اَکھ فِتنہٕ اَکھ، اور اَمہِ پَتہٕ ووٚنُن قُرآنَس اَندَر ہَسا چھِ یِتھ کٔنۍ مُختلِف شُبہ تُلٕنۍ قُرآنَس مُتعلق. یُس یہِ شُبہ اوس، کِتابَن اَندَر اوس یہِ گۄڈنٮ۪تھٕے موٗجوٗد، یہِ چھَنہٕ أزِچ کَتھ، یہِ اوس موٗجوٗد گۄڈنٮ۪تھٕے. ییٚمہِ ساتَن یہِ فِتنہٕ أمۍ تُل، یہِ اوس أکِس زَمانَس اَندَر آسہِ ہا یہِ صرف تٔتھۍ جایہِ یَتھ جایہِ أمۍ یہِ فِتنہٕ تُل، یہِ لَگہِ ہے نہٕ باقٕے دُنیاہَس پَتہ. مگر وٕنۍکٮ۪ن کِس زَمانَس اَندَر یُس زَن یہِ فِتنہٕ ووٚتھ، یہِ لوٚگ سٲرسٕے دُنیاہَس پَتہ. گویا تَتھ لۄکُٹ فِتنہٕ چھُ وٕنۍکٮ۪ن کِس زَمانَس اَندَر بوٚڑ فِتنہٕ بَنان، لۄکُٹ فِتنہٕ چھُ وٕنۍکٮ۪ن کِس زَمانَس اَندَر بوٚڑ فِتنہٕ بَنان. اور تَوَے یَتھ زَمانَس اَندَر أسۍ چھِ وٕنۍکٮ۪ن، یَتھ اَندَر چھِ فِتنہٕ واریاہ زیادٕ. نبی صٲب فرمو کہِ اَمہِ پَتَن ییٚلہِ اَنہِ گٔٹِس اَندَر چھِ اِنسانَس یِوان اَتھِ کیٚنٛہہ کیٛاہ کَرٕ بہٕ، نہ یعنی اِنکیپیبٕل چھُ اَکھ اِنسان بَنان. یِہوٚے چھُ ییٚلہِ فِتنہٕ آسان ییٖتۍ أکِس اِنسانَس، اَتھ اَندَر تہِ گژھِ أمِس زَبردَست مُشکِل، اَتھ اَندَر تہِ گژھِ أمِس واریاہ زیادٕ مُشکِل پَنُن دیٖن بَچاوُن. پَتہٕ کوٚرُکھ بیان یُس بِہو رجُل مومِنا، صُبحٲے آسہِ اَکھ اِنسان مومِن، شامَن بَنہِ کافِر، شامَن آسہِ مومِن، صُبحٲے بَنہِ کافِر، یعنی یہِ آسہِ پنٛنِس دیٖنَس کَران سودا مخموٗلی دُنیاہکہِ چیٖزو موٗجوٗب. گویا کَتھ دورَس اَندَر چھِ تیٚلہِ أسۍ روزان؟ یَتھ دورَس اَندَر
زبردست مارکیٹ چلان. مارکیٹ کمیُک چھُ؟ دیٖنُک. مارکیٹ چھُ دیٖن اور اَتھ ؤرٕس چھُ دُنیا. دُنیا ؤرسِز دیٖن. یَتھ مارکیٹَس اَندَر أسۍ دیٖنَس سودا کَران چھِ، یَتھ مارکیٹَس اَندَر دیٖنَس سودا گژھان چھِ، یی کوٚر بیان نبی صلی اللہ علیہ وسلمو. گٔے ییٚمہِ ساتَن یہِ أمۍ سُنٛد ایٖمان آسہِ یوٗت یعنی متزبزب یعنی یوٗتاہ آسہِ اَتھ ایٖمانَس اَندَر کَمزور کہِ یہِ آسہِ کُنہِ ساتہٕ أتی بَنان موٗمِن أتی بَنان کافِر، أتی موٗمِن أتی بَنان کافِر، گوٚو أمۍ سُنٛد ایٖمان آسہِ ٹٔرٕن نِوان. یہِ آسہِ نہٕ مضبوٗط، مضبوٗط کیٛازِ؟ یہِ آسہِ نہٕ علم آسہِ نہٕ کِہیٖنۍ، مضبوٗط کیٛازِ آسہِ نہٕ؟ یہِ آسہِ نہٕ اہل علمَن سۭتۍ روٗزِتھ کِہیٖنۍ، مضبوٗط کیٛازِ آسہِ نہٕ؟ اَتھ چھِ مُختلِف اَسباب. ییٚتھۍ زَمانَس اَندَر چھُ واریاہ زیادٕ اہمیت اَکھ اِنسان سَمجھِ میٛانہِ دیٖنٕکۍ دُشمَن کُم چیٖز چھِ، سُہ کُس چیٖز چھِ. اگر مےٚ یہِ گوٚو، میون دیٖن مۄکلہِ سورُے، 60 ؤرۍ یَن ہٕنٛز عبادت مۄکلہِ، میٛانٮ۪ن 70 ؤرۍ یَن ہٕنٛز عبادت مۄکلہِ، میٛانٮ۪ن 100 ؤرِچ عبادت مۄکلہِ. یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم فرمو کہِ تۄہہِ منٛز چھِ ہر طویٖل حدیٖث مبارک، تۄہہِ منٛز چھِ ہر اکھ یِوان پنٛنہِ ماجہِ ہِنٛدِس رحمَس اَندَر 40 دۄہَن تھاونہٕ نُطفہِ شکلہِ اَندَر، پَتہٕ چھِ 40 دۄہَن یِوان تھاونہٕ اَلہٕ کَچھ خوٗنہٕ کھنجہِ ہِنٛدِ شکلہِ اَندَر، پَتہٕ چھِ 40 دۄہَن یِوان تھاونہٕ یِتھَے کٔنۍ مُزگاہ ماز کھنجہِ ہِنٛدِ شکلہِ اَندَر. ییٚلہِ گٔے یِم ژور رٮ۪تھ، پَتہٕ چھُس یِوان روح ترٛاونہٕ، پَتہٕ چھُس یِوان لیکھنہٕ أمۍ سُنٛد رِزِق کیٛاہ چھُ، پَتہٕ چھُ یِوان لیکھنہٕ أمۍ سُنٛد اجل کیٛاہ چھُ، پَتہٕ چھُ یِوان لیکھنہٕ أمۍ سٕنٛز وٲنٛس کیٛاہ آسہِ، پَتہٕ چھُ یِوان لیکھنہٕ أمۍ سُنٛد شکی تہٕ سعیٖد آسُن. پَتہٕ کوٚرُکھ بیان قسم ہٲیِتھ اللہ تعالیٰ سُنٛد، نبی صلی اللہ علیہ وسلمو بیان کوٚرُکھ کہِ امہِ پَتہٕ ہَسا چھُ اَکھ اِنسان آسان، یہِ چھُ سَن عُمر بَر کَران جنتی عملہٕ، بظٲہِر چھِ آسان یہِ جنتی عملہٕ کَران، نیکی روزٕ زکات سورُے کینٛہہ، مگر امہِ پَتہٕ چھِ آسان جنتَس تہٕ أمِس درمیان کوٗتاہ اَکھ زِرا، اَکھ زِرا مُراد گٔے ییٚتہِ پٮ۪ٹھ ییٖژاہ ہَن یا اَکھ چَپہٕ، ییٖژاہ چھِ آسان فرق أمِس جنتَس تہٕ أمِس درمیان. یعنی اگر یہِ مَرِ، یہِ چھُ قریٖب جنتَس، یہِ چھُ جنتی عملہٕ کَران لایفہِ اَندَر 60 ؤرِیَن. مگر بیان کوٚرُکھ فیس بِکُل کِتاب، یہِ کِتاب چھُ یِوان غالِب، اور اَمہِ پَتہٕ کوٚرُکھ بیان یہِ چھُ کَران پَتہٕ جہنمی عمل، اَمہِ پَتہٕ چھِ گژھان کَتھ اَندَر؟ جہنمَس اَندَر. جہنمی عمل چھُ کَران، جہنمَس اَندَر چھِ گژھان. یِتھَے کٔنۍ کوٚرُکھ بیان کانٛہہ چھِ آسان جنتی جہنمی عملہٕ کَران، ٲخرَس پٮ۪ٹھ چھُ یہِ ییٖژاہ فٲصلہٕ آسان، اَکھ زِرا برابر، پَتہٕ چھِ کَران جنتی عملہٕ، پَتہٕ چھِ گژھان جنتَس اَندَر. اَکھ اِنسان ہیٚکہِ نہٕ پنٛنہِ عملہِ پٮ۪ٹھ غروٗر کٔرِتھ، پنٛنِس علمَس پٮ۪ٹھ غروٗر کٔرِتھ، پنٛنِس آسنَس پٮ۪ٹھ غروٗر کٔرِتھ. أمِس چھِ ہمیشہِ تھاوُن یاد میٛٲنِس دیٖنَس گٔژھ کیٛاہ روزٕنۍ؟ رٲچھ. یہِ گژھِ پنٛنہِ دیٖنٕچ حِفاظت کَرُن. مُسلمانَن چھِ ذِمہٕ دٲری، یُتھُے أسۍ نواقِ اِسلام چھِ پَران، کیٛازِ یَتھ زَمانَس اَندَر چھِ أسۍ، یَتَس چھِ زیادٕ اہمیت یہِ سَمجھنٕچ اَسہِ. دوٚیِم، مُسلمانَن چھِ یہِ ذِمہٕ دٲری کہِ یہِ آسہِ پنٛنِس ایٖمان کِس بارَس اَندَر ہمیشہٕ سٮ۪نزِٹِو، یہِ آسہِ پنٛنِس ایٖمان کِس بارَس اَندَر ہمیشہٕ یہِ آسہِ دَپان بہٕ کَرٕ ہا رٲچھ اَتھ ایٖمانَس. یِتھ کٔنۍ أمِس مال چھُ، یہِ چھِ اَتھ مالَس آسان رٲچھ کَران، یہِ گوٚژھ نہٕ ضایہِ گژھُن کِہیٖنۍ. اِنسانَس چھِ أچھَن گاش اَکھ پوٹٮ۪نشَل اَکھ، یہِ کَرٕ ہا بہٕ رٲچھ اَتھ. یِتھَے کٔنۍ چھِ ایٖمان، ایٖمان چھِ سُہ نعمت، اَتھ تہِ کیٛاہ چھِ کَرٕنۍ أکِس اِنسانَس رٲچھ، کیٛازِ اَمہِ ایٖمانٕکۍ دُشمَن چھِ أمِس شیطان، بیٚیہِ شیطان نُما اِنسان، دۄنوَے قٕسمٕکۍ دُنیاہَس اَندَر موٗجوٗد، شیطان تہِ شیطان نُما اِنسان، یِم دۄنوَے چھِ أمِس دُنیاہَس اَندَر موٗجوٗد، یِم أمِس اَتھ یعنی دیٖنَس زاگان آسان چھِ، یِم أمۍ سٕنٛدِس دیٖنَس ہمیشہِ ڈاکہٕ ترٛاوہَن. وۄنۍ چھِ کُنہِ ساتَن شیطان یِوان، ییٚلہِ شیطان چھِ یا ترٛیو چیٖزو کِنۍ پھسایہِ، یا پھسایہِ کُفرَس اَندَر اِنسانَس. گۄڈنِچ کٲم چھِ شیطانَس، یہِ والہَن بہٕ جہنمَس. گۄڈنِچ گوٚو، اگر شیطان أمِس لۄکچہِ لۄکچہِ گۄناہ کَرنایہِ، یہِ چھِنہٕ اَتھ پٮ۪ٹھ رٲزۍ گژھان کینٛہہ، یہِ چھِ دَپان یہِ گژھِ کَرُن بوٚڑ گۄناہ. گوٚو یہِ کُس کَرِ نواقِزِ اِسلامَن اَندَر پھسایَس؟ گۄڈنِچ کٲم شیطانَس یِہوٚے. دوٚیِم کٲم شیطانَس، یہِ شیطان چھُ أمِس اَمہِ پَتہٕ اگر نہٕ یہِ نواقِزِ اِسلامَن اَندَر پیوٚو تہِ کِہیٖنۍ، کَم سے کَم یہِ ترٛاوَن بہٕ جہنمَس اَندَر، اور اَتھ جہنمَس اَندَر گوٚژھ یہِ واریاہَس ٹایمَس روزُن، ترٛاوان چھُس بَجو بَجو عبادتو نِش چھُس کَران دوٗر. اگر نہٕ بہٕ یہِ اَتھ تہِ پوشَس، تیٚلہِ چھُس کَم سے کَم کَران ترٛیٚیِم چیٖز وَسوَسَن اَندَر، شُبہاتَن اَندَر گِرِفتار. یِم وَسوَس تہٕ شُبہات چھِ أمِس اِنسانَس ہَنہِ اَمہِ پَتہٕ پانَے دیٖن نِش دوٗر کَران. شیطان چھُ اَتھ مُقا یعنی اَتھ پٕلانَس اَندَر پَکان دُنیاہَس اَندَر. سٲنۍ ذِمہٕ دٲری کیٛاہ چھِ؟ سٲنۍ ذِمہٕ دٲری گوٚو ٹھیٖک، أسۍ منٛگو رۄب العالمیٖنَس یا مُقلِبَل قلوٗب ثبت قلوٗبِنا قلوٗبنا علی دیٖنٕکۍ، یا مُقلِبَل قلوٗب ثبت قلبی علی دیٖنٕکۍ، دِلَن ہٕنٛدۍ پھیرَن والہِ سون دِل تھاو ثابت قدم اِسلامَس پٮ۪ٹھ. یہِ گوٚو دُعا، مگر عملی طور کیٛاہ چھِ اَسہِ کَرُن؟ اَکھ اِنسان بیٚیہِ گَرَس اَندَر، یا رزاق اے رزاق مےٚ سوز تہٕ رِزِق، یہِ گوٚو أمِس گَرَس اَندَر. نہ، أمِس چھُ یِوان وَننہٕ یا رزاق، یُس سُہ اَرزاق چھُ سُہ چھُ أمِس کَران بیان، نیر سا نٮ۪بَر یِتھ کٔنۍ جانوَر نیران چھِ، یِتھَے کٔنۍ ژھانٛڈ سا رِزِق، اللہ تعالیٰ تہِ منٛگ رِزِق تہِ ژھانٛڈ، ژےٚ مےٚ دِی اللہ تعالیٰ سٕنٛز رِزِق. یِتھَے کٔنۍ چھُ اَکھ اِنسان دَپہِ مےٚ اوٚن ایٖمان، پَتہٕ وَنہِ رۄبہ مےٚ کٔر ایٖمانَس رٲچھ، سُہ چھِ أسۍ ہمیشہِ آسان منٛگان اللہ تعالیٰ ہَس اِہدِنَس صِراط المستقیٖم، ہمیشہِ بار بار اے اللہ اَسہِ کَر صِراط مستقیٖمَس کُن ہِدایت. اَسے ہِدایت گٔمٕژ چھِ، مگر أسۍ کیٛازِ چھِ بار بار وَنان؟ یِوان اَمہِ موٗجوٗب بیان کَرنہٕ آی ثبتنا، اے اللہ یہِ ایٖمان گوٚژھ اَسہِ ثابت قدم روزُن. کیٛازِ قُرآنسٕے اَندَر وٕچھِو تُہۍ، اللہ تعالیٰ چھِ کَران بیان قُرآنہِ شریٖفَس اَندَر اَسہِ کہِ تِم موٗمِنَن ہُنٛد دُعا، رۄبَنا لا تُزِغ قُلوٗبَنا بَعْدَ اِذْ
ہدایتنا ایما اے اللہ سٲنۍ دِل گژھِ نہٕ ڈَلٕنۍ ییٚمہِ پَتَن کہِ اَسہِ میوٗل ہِدایت. یعنی کٲنٛسہِ اِنسانَس باسہِ مےٚ میوٗل ہِدایت وۄنۍ چھِنہٕ مےٚ کٕہٕنۍ پریشٲنی. نہ رسول اللہ صلی اللہ علیہ وسلمو پٔر پنٛنہِ زندگی ہِنٛدِس ٲخرَس تانۍ نِماز. اَتھ نِمازِ اَندَر ٲسۍ تِم یِہوٚے دُعا منٛگان اللہ یعنی اِہدیٖنَس صِراط المُستقیٖم یعنی اے اللہ اَسہِ تھاو أتھۍ صِراط مُستقیٖمَس پٮ۪ٹھ ڈٔٹِتھ, ثابت قدم تھاو اَتھ صِراط مُستقیٖمَس پٮ۪ٹھ. گوٚو اَمے اعتبار چھِ اَسہِ سبب کَرُن اِختیار. تَتھ اَندَر چھِ اَکھ أسۍ زانو نواقِز الاسلام کیٛاہ چھُ. گوٚو نواقِز گٔے تِم چیٖز یِم اَکھ اِنسان یِم اِنسان سٕنٛدِس کَتھ چھِ کَران بُرباد اِسلامَس. وۄنۍ ییٚمِس یہِ نواقِز الاسلام زانٕنۍ چھِ اَسہِ, اَسہِ کیٛازِ چھِ زانٕنۍ نواقِز الاسلام؟ اَکھ گوٚو یَتھ زمانَس اَندَر چھِ اَسہِ اہمیت اَمِچ. سون دیٖن چھُ وٕنکٮ۪ن مارکیٹَس اَندَر ووٚتھمُت, یہِ چھُ اَتھ چھِ سودا بٲزی چَلان وٕنکٮ۪ن, یہِ گوٚو اَکھ. بیٚیہِ چھِ ٲخرَتُک دَرمَدار تہِ أتھۍ پٮ۪ٹھ, دیٖنَس پٮ۪ٹھ. ٲخری زِندگی, اَصلی زِندگی چھِ أتھۍ پٮ۪ٹھ. یہِ زِندگی چھِ 60 ؤرۍ ہٕنٛز, 30 ؤرۍ ہٕنٛز, یہِ مۄکلے. اَصٕل زِندگی چھِ أتھۍ پٮ۪ٹھ. اگر أتھۍ مۄکلیو, أتھۍ اگر سودا گوٚو, مثلاً اگر کانٛہہ شخص پَنُن گَرٕ ژھٕنہِ کٕنِتھ, پَنُن زٔمیٖن ژھٕنہِ کٕنِتھ, أمِس کیٛاہ وَنَن تُہۍ, بہٕ کَتہِ روزَکھ, ژےٚ نَے تھووُتھ کِہیٖنۍ دُنیاہَس منٛز. مگر أکۍ اِنسانَن أمِس اوس ییٚتہِ 60 ؤرۍ روزُن, یہِ ہیٚکہِ پارِ تَل تہِ بٔسِتھ, یہِ ہیٚکہِ کُنہِ جایہِ بیٚچھان بیٚچھان تہِ بٔسِتھ. مگر ییٚمہِ ساتَن أمۍ اِنسانَن دیٖنٕے ترٛوو, یہِ ہیٚکہِ نہٕ ٲخرَت کِس اَتھ اَبدی گَرَس اَندَر کُنے جایہِ روٗزِتھ. تَوَے چھِ أمِس اِنسانَس اَتھ دیٖنَس پنٛنِس کیٛاہ کَرٕنۍ, رٲچھ. دیٖنَس چھِ رٲچھ کَرٕنۍ أکِس اِنسانَس. اَکھ گٔے عمل, تَمہِ پَتہٕ گٔے عملہِ رٲچھ. اور وٕنۍ کیٛازِ چھِ أسۍ زانان یہِ؟ اَتھ چھِ ییٚمہِ موٗجوٗب چھِ أسۍ یہِ زانان, تاکہِ ییٚلہِ أسۍ وَنان چھِ أسۍ کہِ تعرف الاشیاء بازدادِہا, چیٖز چھِ یِوان زاننہٕ تَمہِ کیو ضِدو سان. اگر کانٛہہ تہِ چیٖز أسۍ زانان, مِثال اَسہِ چھُ زانُن ایٖمان کیٛاہ گوٚو, اَسہِ چھُ زانُن اِسلام کیٛاہ گوٚو, اَسہِ چھُ زانُن نیکی کیٛاہ گٔے, اَسہِ چھُ زانُن ثواب کیٛاہ گٔے. مگر کُنہِ ساتَن چھِ اَسہِ پٮ۪وان یہِ تہِ زانُن گُناہ کیٛاہ گوٚو, کُنہِ ساتَن چھِ اَسہِ یہِ تہِ پٮ۪وان زانُن یعنی حرام کیٛاہ گوٚو. مثلاً اِمام الزہبی صٲبَن لیٚچھ کِتاب الکبائر, کِتاب الکبائر, یعنی تِم گۄناہ, بٔڑۍ بٔڑۍ گۄناہ, شِرک, زِنا, بدکٲری, ژوٗر, یِم سٲلِم گۄناہ لیٚکھِنۍ اَتھ اَندَر. یہِ کیٛازِ چھِ یِوان پَرنہٕ یہِ کِتاب, یہِ کیٛازِ چھِ اَسہِ زانٕنۍ؟ قۄرآنہِ کٔریٖمَن کیٛازِ کوٚر سۭتۍ سۭتۍ شِرک تہِ بیان, قۄرآنہِ کٔریٖمَن کیٛازِ کوٚر توحیٖدَس سۭتۍ سۭتۍ شِرک بیان, نیکٮ۪ن سۭتۍ سۭتۍ یِم گۄناہ بیان, تِم کیٛازِ کوٚر یہِ بیان؟ تاکہِ اَکھ اِنسان ییٚلہِ یہِ نیکٮ۪ن ہُنٛد تصوُر گژھِ أمِس مُکمل تیٚلہِ ییٚلہِ یہِ زانہِ اَمیُک ضِد کیٛاہ چھُ, ییٚلہِ یہِ زانہِ اَمیُک ضِد کیٛاہ چھُ. یِتھ کٔنۍ اَنہِ گوٚٹ چھُ, بیٚیہِ چھِ گاش. ییٚمِس اِنسانَس گاش پَتہ آسہِ گاش کیٛاہ گوٚو, تٔمسٕے یی سَمٕجھ اَنہِ گوٚٹ کیٛاہ گوٚو. اگر کٲنٛسہِ اِنسان اَنہِ گٔٹسٕے یٲژ أنٛدَر زِندگی گُزٲر, تٔمِس آسہِ نہٕ پَتہٕے گاش کیٛاہ گوٚو, سُہ ہیٚکہِ نہٕ سَمجِتھ یہِ. یِتھَے کٔنۍ چھِ ییٚلہِ اَکھ اِنسان دَپان چھُ ایٖمان کیٛاہ گوٚو, أمۍ زون یہِ, مگر یہِ ہیٚکہِ تیٚلی اَصٕل پٲٹھۍ زٲنِتھ ییٚلہِ یہِ اَمِکۍ ضِد تہِ زانہِ. زانٕنۍ چھِ ضِد اَمہِ موٗجوٗب تاکہِ أسۍ بَچو یِمو نِش. یِتھ کٔنۍ شاعر چھِ کَران بیان, عرف تہٕ شَرا لالہِ شَرٕن لاکِن لِ توقی وَمَن لَم یعرف شَرا مِنَ الناس یکعفی. مےٚ زون شَر ییٚمہِ موٗجوٗب تاکہِ بہٕ بَچہٕ اَمہِ شَرٕ نِش, عرف تہٕ شَرا لالہِ شَرٕن, ییٚمہِ موٗجوٗب زونُم نہٕ کیٚنٛہہ کہِ بہٕ کَرٕ اَتھ شَرَس پٮ۪ٹھ عمل. مےٚ زون حرام ییٚمہِ موٗجوٗب نہٕ کیٚنٛہہ کہِ بہٕ کَرٕ اَتھ حرامَس پٮ۪ٹھ عمل. اور اَمہِ پَتہٕ کَران بیان وَمِنَ النَّاسِ مَن لَم یَعْرِفِ الشَّرَّ, یعنی لوٗکو اَندَر یِم نہٕ زانَن, عَرَفْتُ الشَّرَّ لَا لِلشَّرِّ لَكِن لِتَوَقِّي, اَمہِ موٗجوٗب تاکہِ بہٕ بَچہٕ اَمہِ نِش. وَمَن لَم یَعْرِفِ الشَّرَّ مِنَ النَّاسِ, یِم لوٗکھ نہٕ شَر زانان چھِ کِہیٖنۍ, یَقَعُوا فِیہِ, تِم چھِ تَتھ اَندَر پٮ۪وان. اَمِچ مِثال دِمہٕ بہٕ تۄہہِ, لۄکُٹ بَچہِ اگر آسہِ اَسہِ گَرَس اَندَر, أمِس آسہِ برونٛہہ کَنہِ زَہر بٲتَل, برونٛہہ کَنہِ آسہِ دَوا بٲتَل, برونٛہہ کَنہِ آسہِ ترٛیشہِ بٲتَل, کیٛاہ أمِس بَچَس چھےٚ پَتہ بہٕ کۄس چَمہٕ؟ کیٛازِ چھُس نہٕ پَتہ؟ اَسہِ کیٛازِ چھِ پَتہ؟ یہِ بَچہِ ہیٚکہِ کانٛہہ تہِ چٮ۪تھ, کیٛازِکہِ یہِ چھُنہٕ زانان شَر کیٛاہ گوٚو. اگر أمِس پَتہ آسہِ ہے شَر کیٛاہ گوٚو, یہِ بَچہِ ہے اَمہِ نِش, یہِ بَچہِ اَمہِ نِش. یِتھَے کٔنۍ اگر نہٕ اَسہِ پَتہ آسہِ کُفُر کیٛاہ گوٚو, اگر نہٕ اَسہِ پَتہ آسہِ نِفاق کیٛاہ گوٚو, کُفرٕچ لَنجہِ کیٛاہ گٔے, اگر نہٕ اَسہِ یہِ پَتہ آسہِ, أسۍ ہٮ۪کو نہٕ بٔچِتھ تَمہِ نِش کِہیٖنۍ. اَمِچ مِثال چھِ حُذیفہ بِن یَمان رضی اللہ عنہ, یُس زَن مشہوٗر صحابی ٲس, کَتھ بارَس اَندَر فِتنٕکۍ احادیٖث بیان کَران. یہِ چھِ کَران بیان صحیح بُخاری مُسلِمَس اَندَر چھِ رِوایت, سَل تہٕ یعنی کانَن ناسوٗ, سٲلِم لوٗکھ ٲسۍ, یَس الوٗن نبی صلی اللہ علیہ وسلم, تِم ٲسۍ نبی صلی اللہ علیہ وسلمَن آسان پِرٛژھان, سوال کَران, کَران کَتھ بارَس اَندَر, اَنِل خایر, خٲر کِس بارَس اَندَر, ثواب وَن حظ نیکی ہِنٛدِس بارَس اَندَر. پَتہٕ کَران بیان, وَکُن تہٕ اَس الحوٗ اَنہِ شَر, بہٕ اوسُس مگر پِرٛژھان شَر کِس بارَس اَندَر, کَتھ بارَس اَندَر, شَر کِس بارَس اَندَر. وَنان کیٛازِ, وَجہ کیٛاہ اوس, یہِ نہٕ کیٚنٛہہ کہِ شَرَس پٮ۪ٹھ کَرِ ہے عمل, بٔلکہِ اَمہِ موٗجوٗب بیان کَران, مخافت اَن یُدرِکنی, مےٚ اوس یہِ خوف, خبر مےٚ ما وَلَن یِم, اِدراک یعنی یُدرِک, خبر مےٚ ما وَلَن یِم, یعنی یِم شَر ما وَلَن مےٚ آسہِ نہٕ پَتہٕے. گٔے ییٚلہِ پَتہ آسٮ۪س تیٚلے بَچہِ تَمہِ نِش اَکھ اِنسان, تیٚلے بَچہِ اَکھ اِنسان تَمہِ نِش ییٚلہِ أمِس یِم چیٖز پَتہ آسَن. وُضوٗ کھۄتَن چھِ اَہم,
یِم چیٖز زانٕنۍ. نواقض الوضوٗ کھۄتَن چھِ اہم، کیٛازِ اگر وضوٗ پھُٹ نٮ۪ماز پھُٹ بیٚیہِ ہٮ۪کو لوٹٲیِتھ، مگر ییٚلہِ اِسلام پھُٹ أکِس اِنسانَس، اِسلام منٛز درٛایہِ نٮ۪بر، یہِ چھُ أمِس زَبردست مسلہٕ. تَوَے چھِ اَمِچ اہمیت. نواقض ووٚن مےٚ کہِ یِم اِنسانَس دیٖنَس کَرَن بُرباد، یِم چھِنہٕ نواقض کینٛہہ، یِم کَم کَرَن تِم گٔے محرمات، تِم گٔے قبائر گۄناہ، تِم چھِنہٕ اَتھ لِسٹَس اَندَر اَسہِ گٔنٛزراوٕنۍ کِہیٖنۍ. پَتہٕ گوٚو الاِسلام. اِسلام کیٛاہ چھُ؟ اِسلامَس کِس بارَس اَندَر چھِ اَکھ تعریٖف بہتریٖن، تَمیُک مطلب گوٚو الاستسلام للہ بالتوحید والانقیاد له بالطاعة اور والبراءة من الشرك واهله. اسلام مراد گوٚو الاستسلام للہ بالتوحید. استسلام ییٚلہِ أسۍ وَنان چھِ اَسہِ اوٚن دیٖنہِ اِسلام، اَمیُک مطلب گوٚو الاستسلام، اَسہِ کوٚر حوالہٕ پَنُن پان، اَسہِ کوٚر سُپرُد پَنُن پان، اَسہِ پُشرو پَنُن پان کٔمِس؟ اللہ تعالیٰ ہَس. مگر کِتھ کٔنۍ؟ بِالتوحید، توحیٖد سان، بِالتوحید، توحیٖد سان. اَتھ منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ، یا آسہِ المُوحِد، یا آسہِ المُشرِق، نَتہٕ آسہِ المُستقبِر. یا آسہِ مُوحِد، یعنی ییٚمۍ اللہ تعالیٰ ہَس پُشرو پَنُن پان، بَس تٔسۍ یوت بِالتوحید، تٔسۍ یوت پُشرووُن پَنُن پان، بَس یہِ گوٚو استسلام للہ بالتوحید، یہِ گوٚو مُسلمان، یہِ گوٚو مُوحِد. دوٚیِم گوٚو المُشرِق، سُہ شخص ییٚمۍ اللہ تعالیٰ ہَس تہِ پُشرو پَنُن پان، یعنی تٔمِس کوٚرُن پَنُن پان حوالہٕ، مگر سۭتۍ سۭتۍ کوٚرُن بیٚیہِ تہِ کٲنٛسہِ حوالہٕ پَنُن پان. گوٚو تَوَے تھوٚو اَسہِ الاستسلام للہ بالتوحید، سورُے استسلام نہٕ کینٛہہ. گوٚو ییٚلہِ یہِ توحیٖد ترٛایہِ، گوٚو یہِ کَرِ حوالہٕ تٔمِس رۄبَس پَنُن پان، مگر أڑۍ ہَن کٔرٕن بیٚکِس تہِ حوالہٕ پَنُن پان، یہِ بَنیٛو مُشرِق. ترٛیٚیِم شخص چھِ سُہ ییٚمۍ دوٚپ آ اَکُے چھِ، مگر اِنکار کوٚرُن، اللہ تعالیٰ ہَس کوٚرُن نہٕ پَنُن پان حوالہٕ کِہیٖنۍ، سُہ گوٚو المُستقبِر، تکبُر کَرَن وول، سُہ چھُ کافِر. گوٚو الاستسلام للہ بالتوحید. ییٚلہِ أسۍ وَنان چھِ اَسہِ کوٚر پَنُن پان حوالہٕ کٔمِس؟ اللہ تعالیٰ ہَس. اَمہِ سۭتۍ کیٛاہ چھِ یِوان سَمجھ؟ مُسلمانَس اگر کانٛہہ تہِ حُکُم دی اللہ تعالیٰ، یہِ کَرِ نہٕ اَتھ پٮ۪ٹھ اعتراض، أمۍ چھُنہ حوالہٕ کوٚرمُت. اگر یہِ اَمہِ پَتَن تہِ اعتراض کَرِ، اگر یہِ کُفرَس چھُنہ شاکھ، کُفرٕکۍ شاکھ یِم زَن چھِنہ، تِمَن اَندَر چھِ اَکھ یِوان الاعراض، اعراض کَرُن، دیٖن نِش ژَلُن. یِتھَے کٔنۍ چھِ یِوان الاستکبار، تکبُر کَرُن اللہ تعالیٰ پٮ۪ٹھ، یِتھَے کٔنۍ الجُہُد، اِنکار کَرُن. گوٚو تَتھ اَندَر چھِ یہِ چیٖز. دوٚیِم چھِ أسۍ کَران والانقیاد له بالطاعة. اِسلام مُراد گوٚو مُسلمان یی تٔمِس وَننہٕ الانقیاد له بالطاعة، یُس تٔمِس اللہ تعالیٰ سٕنٛز فرمانبردٲری کَرِ، کِتھ کٔنۍ؟ کَتھو سۭتۍ نہٕ، بالطاعة، اِطاعت کٔرِتھ. اَتھ اَندَر یِن زٕ چیٖز اِطاعتَس اَندَر، بِفعل المأمور، یعنی یِم اللہ تعالیٰ ہَن حُکُم کٔرۍ تِم کَرِ، و ترک المحظور، یِم رب العالمین اَسہِ منع کٔرۍ تِم ترٛایہِ، یِم دۄنوَے چیٖز. اور ترٛیٚیِم چھِ یِوان اَندَر البراءة من الشرك واهله، اَکھ اِنسان ترٛایہِ شِرک یا کُفُر، یِم گٔے سٲلِم ہی، یِم سٲلِم ترٛایہِ اَکھ اِنسان، شِرک تہِ ترٛایہِ، کُفُر تہِ ترٛایہِ اِسلام أنِتھ، واهله، بیٚیہِ کَرِ براءت کٕمَن نِش اِختیار؟ یِم شِرکہٕ وٲلۍ آسَن، یِم کُفرٕ وٲلۍ آسَن، یِم اِتھ یعنی کُفرَس اَندَر پیٚمٕتۍ آسَن، یِمَن نِش تہِ کیٛاہ کَرِ دوٗریر اِختیار؟ تہِ اَسہِ یعنی قرآن و سنت چھِ واریاہ دلایل چھِ. گوٚو نواقض الاسلام تِم چیٖز یِم أکِس اِنسان سٕنٛدِس دیٖنَس بُرباد کَرَن، یِم أکِس اِنسان سٕنٛدِس اِسلامَس ختم کَرَن. اَمہِ پَتَن چھِ یہِ رِسالہ شیخ الاِسلام محمد بن عبدالوہاب رحمہ اللہ، یِم چھِ کَران دَہ نواقض بیان، دَہ نواقض بیان کَران. علم، خبردار، زان سا، یعنی علم کیٛاہ گوٚو؟ یعنی زان سا، یہِ چھِ اَکھ اِنسان دَپہِ ہے بہٕ ترٛاوٕ ہا نِنٛدٕر شاید بوز، نہ، أمِس آو وَننہٕ علم، خبردار، ہُشیار، بوز. گٔے یہِ چھُ کَرُن أکِس اِنسانَس کیٛاہ حٲصِل؟ علم. یہِ چھُ یِوان مُتنبہ کَرنہٕ خٲطرٕ بیان کَرنہٕ، علم فعلہِ اَمر کَران بیان. قرآنُک اسلوٗب چھُ یِہوٚے، ییٚلہِ قرآنہِ کریٖمَس اَندَر چھُنہ اللہ تعالیٰ کَران بیان کہِ فعلم اَنَّهُ لا الہ الا اللہ، گٔے یہِ چھُ اَکھ اسلوٗب، اَکھ یِہوٚے اسلوٗب چھُ کَران پنٛنٮ۪ن کِتابَن اَندَر استعمال کُس؟ شیخ الاِسلام محمد بن عبدالوہاب رحمہ اللہ. بیان چھُ کَران علم، زان سا اَنَّ نواقض الاسلامی اشرا، زان سا دیٖن اِسلامٕکۍ نواقض، دیٖن اِسلامَس پھٕٹراوَن وٲلۍ چھِ اشرا، دَہ اشرا تہٕ نواقض یِن، دَہ چھِ تِم، یُس یِمو یَتھ جایہِ بیان کوٚر دَہ چھِ تِم. کیٛاہ دَہَے چھا نواقض الاسلام؟ کیٛاہ تِم چھا دَہَے یُس زَن یِمو بیان کوٚر؟ تہٕ یِمو کیٛازِ کوٚر بیان؟ شیخ سُلیمان اِبنُ سحمان یِم زَن، تِم چھِ کَران بیان کہِ علما ہَسا چھِ بیان کوٚرمُت 400 چھِ تقریٖباً نواقض، کٔژ نے 400 کامہِ چھِ کَم سے کَم تِم علمایہِ کِرامو گٔنٛزرایمَژٕ یِمو کٔرِتھ اَکھ اِنسان ہیٚکہِ دیٖنہِ اِسلام منٛز نٮ۪بر نیٖرِتھ. یِتھ کٔنۍ وضوٗ پھُٹان چھِ، کَمو چیٖزو سۭتۍ پھُٹان وضوٗ؟ ہوا گوٚو خارِج، وضوٗ پھٕٹ، گٔے اَکھ کٲم، ٹھیٖک، لۄکُٹ پیشاب کوٚرُن، گوٚو وضوٗ گوٚو، مۄکلیو، نواقض گوٚو، گٔے زٕ کامہِ. یِتھَے کٔنۍ مُختلِف چیٖز چھِ یِمو سۭتۍ نہٕ وضوٗ پھُٹان چھِ. یِتھَے کٔنۍ چھِ دیٖن اِسلامَس اَندَر یِم اِنسان سٕنٛدِ اِسلامَس کُنہِ ساتہٕ بُرباد کَران، یِم تہِ چھِ واریاہ چیٖز،
بیان کران علماء ہسا گنزرائے یم ژور ہتھ تان قریب مگر یتھ یس زن بیان کران شیخ الاسلام دہ یم یہ کیاز کران بیان دہ دو وجہ نمبر اکھ یم یم دہ یم اصول مطلب یم تم بنیاد یمن بون کن نیران باقی شاخ یمن بون کن نیران کیا باقی شاخ پتہ بنان تم تیتہ دویم چھ یہ بیان کران ام موجوب کیاز کہ اعظمھا خطرن کیاز یم ساری کھوتن زیادہ یت اندر مسلمان پیوان ہم گئی باقی یمن اندر نہ زیادہ مسلمان پیوان کہین یم تم یمن من ساری کھوتن زیادہ اک انسان پیوان تو مثال تہ ونو وضو وضو کم سیت زیادہ پھٹان ساری کھوتن زیادہ کم سیت وضو پھٹان ہوا خارج گژھان سیت زیادہ وضو پھٹان زیادہ لوکن کنے زیادہ پھٹان وضو یم ساتن اک انسان لکٹ پیشاب کر پیشاب سیت لکٹ پیشاب سیت چھنا ہوچ آسان کینسن لوکن کھا خاص بیمار تمن چھ پتہ آسان گسا ہوا خارج بار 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 مگر زیادہ کم سیت پھٹان گو اتھے کن نواقض الوضوان اندر چھ کانہ چیز مثال اونٹ سند ماز سیت اونٹ سند ماز کھن سیت کیا پھٹان وضو ام سیت چھ وضو پھٹان یہ چھ اک کام اک مگر دوہس قضاء حاجت کرن سیت چھ وضو پھٹان زیادہ کم سیت زیادہ لوکن کم سیت پھٹان کم سیت اچھا اونٹ ماز کھمت اوترا اس کھمت کانس یت مگر ام برو مد ماش کھمت گو اس چھ زیادہ کم سیت پھٹان قضاء حاجت سیت ٹھیک یہ چھ یت جائے تہ بیان کران یلہ امو ون دہ اخ ون مے کہ یم چھ بنیاد دہ امو تل چھ باقی نیران دویم چھ ام موجب دہ کران بیان کیاز کہ یمن اندر چھ زیادہ لوک پیوان یمن اندر چھ زیادہ لوک پیوان توے چھ یم کران بیان یم چھ تم دہ یت اندر ساری کھوتہ زیادہ لوک پیوان چھ ام پتن چھ یم ات اندر بیان کران وچھو یم یم یعنی نواقض الاسلام چھ یم نواقض الاسلام چھ اکھ گو اچھی پران یہ کتاب عقید چن کتابن اندر دویم چھ فقہاو تہ کرمت پنن فکشن کتابن اندر یہ تذکر فکشن کتابن اندر کتاب المعاملات اندر تم چھ گنا فصل باب المرتد یا کتاب الارتداد مرتد سن کتاب مرتد سن باب کافر یم زن چھ کافر کافرن چھ ز قسم یا آسہ کافر اصلی یعنی اصلی کافر بنیادی کافر ایم چھ اسلام اونمت مثال کانہہ ہند چھ کانہہ نصران چھ یا کانہہ یہود چھ یہ چھ بنیادی طور کافر بیاکھ گو سہ کافر یمس ونان چھ مرتد یہ گو سہ شخص من رجع من الاسلام الی الکفر یس زن اسلام اوس انان گوڈ اسلام مونن مگر اسلام مزن ژول نیبر بنیو کافر گو یت اندر فقہا چھ گنزراوان یہ کتاب کتاب المرتد یعنی اگر کانہہ شخص یہ بنیو کافر ایم سنز پراپرٹی کیاہ کرو تم چھ یہ ذکر کران اگر یہ مرتد بنیو امس سیت کیاہ کرو یہ واتناوانا نہ واتناوانا تم چھ یہ چیز کران بیان تم چھ کران بیان اگر یہ گزریو امس کس دی پھس یا امس کس کر قتل امس کریا وقت حکمران کن عام انسان کرنس قتل سمجھ چھ یتھ کن تم کران چھ کمس حد السارق ژور کرن وال سن مسائل کران بیان ژور کچا ژور گژھ گژھن ثابت کتھ کن گژھ آسن تتھ پیٹھ یعنی اسہ ثبوت کتھ کن ژٹوس اتھ کوتا ژٹوس اتھ کس ژٹس اتھ اتھے کن تم کران یعنی ارتداد کس بارس اندر بیان یل کانہہ شخص مرتد بنیو مرتد بنت یعنی یس کفر اسلام مزن درو کفرس کن یل یہ بنیو امس کس کر قتل امس پیٹھ کس کر حجت قائم امس نن شرین تریا حصہ نہ تریا حصہ یم مسائل گو تتہ یہ کمن کتابن اندر فکچن کتابن اندر تہ سالم فقہا شافعیہ مالکیہ حنابلہ حنفیہ اہل الحدیث ظاہریہ یم تہ مذاہب چھ یا جعفریہ یم سالم مذاہب یم زن چھ فقہی مذاہب یمن فقہی مذاہبن اندر چھ یہ باب آسان بیان آمت کرنہ سہ چھ اکھ باب تتہ چھن تم کران بیان کم سیتن بنیو تتہ چھ تم کران یہ بیان کہ کیاہ گژھ یل یہ بنیو ہم چھ دیوان یت چھ اس ونان کہ کم سیتن بنہ نواق مرتد تتہ چھ تم کران بیان یل یہ مرتد بنیو پتہ کیاہ کرو امس سیت یہ چیز چھ تتھ فکچن کتابن اندر تم بیان کران ون یم ساتن اسہ سبب یعنی یہ چیز پارن چھ نواقض الاسلام یعنی دہ چیز چھ یتھ جایہ بیان اسہ کرو مختصر پتہ کہ یمو دہو چیزو سیتن اکھ انسان کیاہ بنہ کافر مگر گۄڈنِچ کَتھ چھِ اَسہِ تھاوٕنۍ یاد ییٚمِس شخصَس اندر یعنی الحکم علی الظاہر الحکم علی الظاہر شکایت اکھ کہ حکم کَتھ پٮ۪ٹھ لَگہِ کٲنٛسہِ اِنسانَس پٮ۪ٹھ اگر حکم لَگہِ سُہ کَتھ پٮ۪ٹھ لَگہِ ظٲہِرَس پٮ۪ٹھ بٲتِن کٔمِس پُشراوُن اللہ تعالیٰ وَ حِسابُہُم علی اللہ حِساب چھُ کَس پُشراوُن اللہ تعالیٰ ہَس کانٛہہ شخص اگر أمۍ زبٲنۍ پوٚر لا الہ الا اللہ أمۍ سٕنٛدِس دِلَس منٛز چھا نہ چھا یہِ کٔمِس چھُ یہِ کُس زانہِ اللہ تعالیٰ گوٚو أسۍ ہٮ۪کو کٲنٛسہِ تہِ شخصَس دُنیاہَس اندر حکم لگٲیِتھ تٔمۍ سٕنٛدِس ظٲہِرَس پٮ۪ٹھ کانٛہہ شخص چھُ أمۍ پٔر نِماز مِثال نِمازِ خٲطرٕ ہر أکِس عبادتَس چھِ زٕ شرط
اَکھ گوٚو اندروٗنی شرط، سُہ گٔے نیت گژھِ آسٕنۍ رۄب العالمیٖن سٕنٛدِ خٲطرٕ، ریا کٲری گٔژھ نہٕ آسٕنۍ. دوٚیِم شرط چھِ، دوٚیِم طریٖقہٕ گژھِ آسُن نبی صلی اللہ علیہ وسلمن ہُنٛد. اگر کانٛہہ شخص مثلاً یَتھ جایہِ آو، أمۍ پٔر نِماز، ییٚلہِ أمۍ شخصن نِماز پٔر، أسۍ ہٮ۪کو أمِس، أمۍ پٔر دۄیو سجدو بجاے ترٛےٚ سجدٕ، دۄیو سجدو بجاے کیٛاہ کٔرِنۍ ترٛےٚ، أسۍ وَنوا أمِس غلط کِنہٕ نہ وَنوَس غلط؟